السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک۔ تھمبنیل وٕچھِتھ آسِوٕ تۄہہِ پتہ لٔجمٕژ یہِ ویٖڈیو کلپ کتھ پٮ۪ٹھ چھِ آمٕژ بناونہٕ۔ تۄہہِ چھُو پتہ أمۍ سُنٛد ناو چھُ شیرازا، یۄس ہجن بانڈی پوراہس منٛز چھِ روزان۔ کینٛہہ چھِ ونان یِم چھِ دوا اننہِ درٛٲمٕتۍ، کینٛہہ چھِ ونان یِم چھِ میٹِنگ اننہِ درٛٲمٕتۍ، تنہٕ پٮ۪ٹھ نسا آیہِ گرٕ واپس کِہیٖنۍ تہِ۔ دوستو، وۄنۍ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ۔ یتھ ویٖڈیو کلپہِ منٛز یِیوٕ تۄہہِ سمجھ یِہٕنٛز مدر کیٛاہ چھِ ونان اتھ متعلق۔ گٔے غلطی، مےٚ ووٚن شیرازس کینٛہہ، مےٚ چھِ خطا، بہٕ چھَسَس وَنان واپس یہِ پَنُن گَرٕ۔ اَصٕل پٲٹھۍ، بہٕ وَنَے نہٕ زٕہٕنۍ کینٛہہ۔ وَلہٕ واپس گَرٕ، شُرۍ چھی اَرسَر کَران۔ مے گٔے غلطی، شیرازا، ژےٚ چھے نہٕ کانٛہہ غلطی۔ ژٕ یِتہٕ واپس۔ مےٚ چھُ پھیران۔ مے کٔر غلطی، مےٚ کوٚر أمِس روب، أمۍ کھیوٚو دوا واریاہ۔ واریاہ دوا کھیوٚوُن، أمِس روٗد نہٕ کنٹرول، یہِ ٲس تیز گژھان۔ بہٕ ٲسٕس أمِس روب کران، بہٕ چھَس دَپان بہٕ کَرَس نہٕ وۄنۍ زانٛہہ روب، وۄنۍ ییٖتَن پَنُن گَرٕ واپَس۔ أمِس کَرِ نہٕ کٕہٕنۍ کینٛہہ، نہ دِمہٕ بہٕ أمِس سۭتۍ کٲنٛسہِ بَڑِ کَتھ کرنہٕ، نہ بہرِ أمِس کانٛہہ روب کرنَس، ٹوٹلی نہٕ کِہیٖنۍ۔ البتہ بہٕ چھَس وَنان پَنُن گَرٕ یِیِن واپَس، أمِس چھُ تَمہِ کھۄتہٕ زیادٕ عزت۔ دوستو، یہِ ویٖڈیو کلپ وٕچھِتھ آوٕ تۄہہِ سمجھ یِہٕنٛز مدر کیٛاہ چھِ ونان اتھ متعلق۔ یہِ ویٖڈیو کلپ وٕچھِتھ چھِ ذِمہٕ دٲری بنان کہِ اَسہِ پَزِ زیادٕ کھۄتہٕ زیادٕ شیئر کرُن۔ کیٛاہ پتہ کٲنٛسہِ ہٕنٛدِ اَکہِ شیئر سۭتۍ ما گژھِ یِمن ہیلپ۔ اُمید چھِ تُہۍ کٔرِو سٲری سبسکرایب۔ بیٚیہِ کٔرِو پنٕنۍ کومنٹ کومنٹ باکسس منٛز ایڈ۔ دِیِو اجازت، مِلو نیکسٹ ویٖڈیوس منٛز۔ خدا حافظ۔